السلام علیکم، آز بناوو أسۍ افطارس باپتھ کنٛدٕ شربت تہٕ بیٚیہِ بناوو کیلن ہُنٛد پروٹین شیک۔ کنٛدٕ شربتس منٛز چھِ أسۍ ترٛاوان ببرِ بیول تہٕ بیٚیہِ کینٛہہ ڈراے فروٹس، یِم زن اتھ طاقتی چھِ بناوان۔ وۄمید چھِ زِ تۄہہِ یِیِو یہِ أزِچ کنٛدٕ شربت تہٕ یہِ پروٹین شیک پسنٛد تہٕ تُہۍ تہِ بنٲوزیو افطارس باپتھ۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروع۔ مےٚ تھٲے یتھ پلیٹس منٛز 2 چمچہٕ یِم ببرِ بیول، یہِ تھوٚو مےٚ صاف کٔرِتھ۔ تہٕ امہِ پتہٕ ترٛاوٕ بہٕ یتھ بٔڑِس پیالس منٛز تہٕ یتھ ترٛاوٕ بہٕ ییٚتٮ۪ن سۄکھٕ بُل آب اوٚڑ کپ، تہٕ أسۍ تھاوو یتھ پٮ۪ٹھٕ وۄنۍ ڈھکنہٕ تہٕ پیارو أسۍ اوٚڑ گنٹہٕ یوٚت کال یہِ ہُنہِ۔ یپٲرۍ أنۍ مےٚ یتھ پلیٹس منٛز کینٛہہ ڈراے فروٹ مکس، یتھ منٛز زن بادام، کاجوٗ تہٕ پِستہٕ چھِ۔ یِم تمام ڈراے فروٹ ترٛاوٕ بہٕ یتھ مکسی جارس منٛز تہٕ یتھ بناوو أسۍ پاوڈر مکسر گرائنڈرس سۭتۍ۔ تہٕ پاوڈر چھِ سٲنۍ تیار، تہٕ یہِ پاوڈر پھِرن بہٕ یتھ پیالس منٛز۔ وٕچھِو حظ، یہِ تھاوَن بہٕ الگ کُن۔ تہٕ بیٚیہِ چھِ مےٚ ستھ کھٔزٕر نِمٕتۍ، اتھ چھِ مےٚ آنچہِ کڑِمَژ نٮ۪بر تہٕ یِم تھٲے مےٚ یتھ پلیٹس منٛز۔ تہٕ یپٲرۍ زول مےٚ گیس، گیسس پٮ۪ٹھ تھاوٕ بہٕ یہِ پٔتلہٕ وۄنۍ، تہٕ پٔتلس منٛز ترٛاوٕ بہٕ دۄدٕ بوٚڑ اکھ کپ۔ یِم چھِ 300 ml دۄد، یہِ چھُ گرکُلی دۄد، بیٚیہِ ترٛاوس یہِ آبہٕ کپ اوٚڑ۔ تہٕ امہِ پتہٕ ترٛاوٕ بہٕ یتھ کھنٛڈٕ اوٚڑ چمچہٕ، بیٚیہِ ترٛاوہس یہِ 2 چمچہٕ ڈراے فروٹ پاوڈر، یُس اَسہِ وٕنۍ بنٲو۔ تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ یتھ کینٛہہ کھوٗپرٕ کھنٛجہِ تہٕ یہِ کھوٗپرٕ پاوڈر۔ امہِ سۭتۍ چھُ یتھ مزٕ گژھان، تُہۍ ہیٚکِو امہِ بغٲر تہِ بنٲوِتھ۔ بیٚیہِ ترٛاوٕ ییٚتٮ۪ن یہِ سبٕز ٲلہٕ پاوڈر پیوٗنٛت، تہٕ یہِ ببرِ بیول چھُ وۄنۍ ہُنیومُت، تہٕ یہِ ببرِ بیول تہِ ترٛاوو أسۍ وۄنۍ ییٚتھۍ دۄدس سۭتۍ۔ وٕچھِو حظ۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚتُے تہٕ لٔتھسٕے پٮ۪ٹھ کَرہون أسۍ وۄنۍ یہِ تیار۔ یہِ کَرہون أسۍ وۄنۍ تیوٗت کال تیار، یوٗت کال نہٕ یہِ تھوڑا سا مۄٹہِ وۄنۍ۔ تہٕ یَتھ چھُ گژھان واریاہ مَزٕ تہٕ بیٚیہِ چھُ یہِ صحتہٕ باپتھ تہِ واریاہ مُفیٖد۔ أسۍ ہٮ۪کو یہِ ڈراے فروٹو بغٲر تہِ بَنٲیِتھ، تَمہِ سۭتۍ چھُ پَتہٕ یہِ شُہُل گژھان۔ کٲشِرۍ ٲسۍ پَتہٕ وَتہٕ پٮ۪ٹھَے یہِ کَنٛدٕ شربت بَناوان، خاص دۄہَن پٮ۪ٹھ یا بَڑٮ۪ن دۄہَن پٮ۪ٹھ۔ مےٚ نیوٗ پٔتلَس منٛز آبہٕ کپ اوٚڑ تہٕ اَتھ منٛز ترٛٲے مےٚ یِم کھٔزٕر تہٕ یِم تھاووکھ أسۍ گیسَس پٮ۪ٹھ تہٕ یِمَن دِمو أسۍ 2-3 مِنٹَن پاکھ، یُتھ یِم نرم گژھن۔ تہٕ گیس کَرو أسۍ بنٛد۔ یَپٲرۍ أنۍ مےٚ یہِ بوٚڑ مِکسی جار، یَتھ منٛز ترٛاوٕ بہٕ کیلہٕ زٕ پھٕٹرٲوِتھ یِتھ کٔنۍ، تہٕ بیٚیہِ ترٛاوَس یہِ دوٚبُے دوٚبُے دۄدٕ کپ اَکھ، یِم چھِ 200 ml دۄد۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ ڈراے فروٹ پاوڈر، یۄس اَسہِ بَنایے، یۄس اَسہِ ہُرے، أڑ ہن ترٛٲو اَسہِ کَنٛدٕ شربتَس تہٕ أڑ ہن ترٛاوو أسۍ یَتھ۔ تہٕ بیٚیہِ ترٛاوو أسۍ یِم پاکھ دِتھ کھٔزٕر۔ وٕچھ حظ، کھٔزٕر چھِ وۄنۍ نرم گٔمٕتۍ۔ تہٕ اَمہِ پَتہٕ تھاوو أسۍ پٮ۪ٹھٕ ڈَکھنہٕ تہٕ بَناوو أسۍ یَتھ وۄنۍ پیوٗرے۔ وٕچھِو حظ، پیوٗرے چھِ وۄنۍ سٲنۍ تیار۔ تہٕ یہِ تھاوون أسۍ سایڈَس کُن۔ تہٕ یَپٲرۍ أنۍ اَسہِ یِم گِلاس زٕ تہٕ یہِ طاقتی کیلہٕ شیک ترٛاوہون أسۍ یِمنٕے گِلاسَن منٛز۔ وٕچھِو حظ، مَزٕدار، زبردست۔ تہٕ یَتھ ترٛاوٕ بہٕ پٮ۪ٹھٕ کینٛہہ ڈراے فروٹ، یِم نیُک نیُک کٔرِتھ سجاوہون اَمی سۭتۍ۔ وٕچھِو حظ، زبردست، ماشاء اللہ۔ تہٕ یَپٲرۍ پھِرو أسۍ یِمَن ژورَن گِلاسَن منٛز یہِ کَنٛدٕ شربت تہِ۔ وٕچھِو حظ، کِژھ کَنٛدٕ شربت بَنے اَسہِ۔ یِم دۄنوَے چیٖز چَمہوکھ أسۍ افطارَس۔ ماشاء اللہ، وٕچھِو حظ، کیُتھ زبردست کیلَن ہُنٛد شیک تہٕ بیٚیہِ یہِ کَنٛدٕ شربت بَنے اَسہِ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک کیلہٕ شیک تہٕ کَنٛدٕ شربت پَسنٛد آمٕژ۔ تُہۍ تہِ بَنٲیزیو افطارَس باپَتھ تہٕ چانٲیزیوکھ سٲری۔ اِنشاء اللہ سَمکھو بیٚیہِ بیٚکِس مَزٕدار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔